ڈِیَر سٹوٗڈنٛٹس، راتھ کریاو اَسہِ سٹارٹ یہِ control and coordination in animals۔ تَتھ منٛز وٕچھ اَسہِ راتھ کہِ سٹرکچر آف نیوران۔ نیوران چوٗنٛکہِ اَسہِ وٕچھ راتھ کہِ it is the structural and functional unit of nervous system۔ تہٕ آز وٕچھو أسۍ یَتھ کلاسَس منٛز کہِ نیوران ہٕنٛدۍ ٹایپس کیٛاہ، کٔژ چھِ آسان، اینڈ بیٚیہِ وٕچھو أسۍ تَمہِ پَتہٕ تِم نٔرٕو فایبٲرٕس تہٕ یِہٕنٛدۍ ٹایپس کیٛاہ چھِ آسان۔ گۄڈٕنیتھ وٕچھو أسۍ ٹایپس آف نیورانز۔ نیوران کٔژِ قٕسمٕکۍ آسان چھِ؟ أسۍ اگر وٕچھو on the basis of their function، تہٕ ترٛےٚ ٹایپس آف نیورانز چھِ اَسہِ نِش آسان۔ اَکھ گٔے سینسری نیورانز، بیٛاکھ گٔے ایسوسیشن نیورانز تہٕ بیٛاکھ گٔے موٹر نیورانز۔ سینسری نیورانز چھِ آسان پریزنٹ سینس آرگنن منٛز، تہٕ یِہٕنٛز کٲم چھِ آسان، یِم چھِ کران رِسیٖو نٔرٕو اِمپلسز، یعنی اِنفارمیشن چھِ یِم کران رِسیٖو رِسیپٹرو پٮ۪ٹھ، تہٕ یہِ چھِ یِم واتناوان برین تہٕ بیٚیہِ سپاینل کارڈس نِش۔ یہِ چھِ آسان سینسری نیورانن ہٕنٛز کٲم۔ دوٚیِم گٔے ایسوسیشن نیورانز۔ یِم نیورانز چھِ آسان present in brain and spinal cord، یِتھ پٲٹھۍ زَن یَتھ منٛز تہِ ہٲیِتھ چھُ، تہٕ یِم چھِ کران link axons of sensory neurons and dendrites of motor neurons۔ یعنی یِمن درمیان، سینسری تہٕ موٹر نیوران درمیان یُس لِنک آسان چھِ، سُہ چھِ آسان یِہٕنٛز، یِمن چھِ أسۍ وَنان ایسوسیشن نیورانز۔ یِتھَے پٲٹھۍ چھِ اَسہِ نِش تھٲرڈ ٹایپ، یَتھ أسۍ وَنان چھِ موٹر نیورانز۔ یِم نیورانز چھِ آسان present in brain and spinal cord، تہٕ یِم چھِ کران کنڈکٹ، یعنی یِم چھِ یہِ اِنفارمیشن اَنان کَتہِ پٮ۪ٹھ؟ From brain and spinal cord، واتناوان چھِ یہِ اِفیکٹر آرگنن نِش، یعنی مسل سیلن نِش یا گلینڈ سیلن نِش، یِم پتہٕ کانٛہہ ایکشن کران چھِ۔ گوٚو، سینسری نیورانن ہٕنٛز کٲم چھِ آسان، یعنی یُس سٹیمولائی نیٚبرٕ پٮ۪ٹھ یِوان چھُ، سۄ اِنفارمیشن کران چھِ یِم رِسیٖو فرام سینس آرگن، تہٕ واتناوان چھِ یِہوٚے information to brain and spinal cord۔ تہٕ ایسوسیشن نیورانز چھِ آسان present between sensory neurons and motor neurons۔ یِم چھِ کران، اَتہِ چھِ برینس تہٕ سپاینل کارڈس منٛز چھِ گژھان پروسیس یہِ اِنفارمیشن، تہٕ اَتہِ یُس فاینل ریسپانس میلہِ، سُہ چھُ واتناوان یِم motor neurons to the effector organs یا مسل سیلز یا گلینڈ سیلزن نِش۔ گوٚو، یِم ٲسۍ ٹایپس آف نیورانز۔ یِتھَے پٲٹھۍ چھِ اَسہِ نِش وۄنۍ دۄیہِ قٕسمٕکۍ nerve fibres, types of nerve fibres۔ أکِس چھِ أسۍ وَنان میڈولیٹڈ نٔرٕو فایبٲرٕس تہٕ بیٚکِس چھِ أسۍ وَنان نان میڈولیٹڈ نٔرٕو فایبٲرٕس، یُس زَن تہِ یَتھ شکلہِ منٛز ہٲیِتھ چھِ۔ نٔرٕو فایبر چھُ آسان ایگزان آف اے نیوران، تہٕ یہِ ایگزان ہیٚکہِ ٲسِتھ میڈولیٹڈ یا ہیٚکہِ یہِ ٲسِتھ نان میڈولیٹڈ۔ یعنی اَتھ ہیٚکہِ ٲسِتھ، أنٛدۍ أنٛدۍ چھِ اَتھ آسان کورِنٛگ اَکھ، تَتھ چھِ أسۍ وَنان میڈولیری شیٖتھ، یُس یَتھ منٛز ہٲیِتھ چھُ۔ یِمن نیورانن منٛز، یعنی یِمن نٔرٕو فایبرن یہِ میڈولیری شیٖتھ پریزنٹ آسہِ، تِمن چھِ أسۍ وَنان میڈولیٹڈ نٔرٕو فایبٲرٕس۔ تہٕ یِمن نہٕ یہِ پریزنٹ آسہِ کینٛہہ، تِمن چھِ أسۍ وَنان نان میڈولیٹڈ نٔرٕو فایبٲرٕس۔ تہٕ میڈولیٹڈ نٔرٕو فایبٲرٕس یِم آسان چھِ، یِم چھِ آسان present in white matter of brain and spinal cord۔ تہٕ یِم نان میڈولیٹڈ نٔرٕو فایبٲرٕس آسان چھِ پریزنٹ کَتھ منٛز؟ Grey matter of brain and spinal cord۔ تہٕ یِم میڈولیٹڈ نٔرٕو فایبٲرٕس یِم آسان چھِ، یِہٕنٛز speed of nerve impulse conduction چھِ آسان واریاہ fast as compared to non medullated nerve فایبٲرسن ہٕنٛز۔ بیٚیہِ چھِ اَتھ بیٛاکھ ڈِفرنس کہِ یِمن منٛز چھِ آسان یَتھ منٛز نوڈس آف رینویر، یَتھ پوینٹس چھِ وَنان أسۍ نوڈ آف رینویر۔ یہِ چھُ آسان پریزنٹ یِمن میڈولیٹڈ نٔرٕو فایبرن منٛز، تہٕ نان میڈولیٹڈ نٔرٕو فایبرن منٛز چھِ یہِ ایبسنٹ آسان۔ گوٚو، ییٚلہِ أسۍ وٕچھان چھِ یہِ نٔروَس کوآرڈِنیشن اِن ہایر آرگنزمن منٛز، اِنکلوٗڈِنٛگ ہیوٗمن بیٖنٛگسن منٛز، تہٕ اَتہِ چھِ گژھان وۄنۍ ترٛےٚ سسٹم اِنوالو۔ اَکھ گوٚو رِسیپٹر سسٹم، بیٛاکھ گوٚو نٔروَس سسٹم، بیٛاکھ گوٚو اِفیکٹر سسٹم۔ گۄڈٕ وٕچھو أسۍ، یعنی رِسیپٹرن ہٕنٛز کٲم کیٛاہ چھِ آسان اَمہِ رِسیپٹر سسٹمٕچ۔ یِم چھِ یہِ اِنفارمیشن کران رِسیٖو سینس آرگنن منٛز، یِم چھِ آسان پریزنٹ سینس آرگنن منٛز، تہٕ یہِ چھُ آسان بنیومُت سپیشلایزڈ سیلن ہُنٛد، تاکہِ یِم کرن یہِ سٹیوملائی، یعنی یُس کانٛہہ چینج گژھِ انوایرانمنٹس منٛز یا یُس کانٛہہ انٹرنل چینج گژھِ، ایکسٹرنل یا انٹرنل سٹیوملائی آسہِ، یِم کرن یِہوٚے انفارمیشن رِسیٖو تہٕ واتناوَن یہِ information to the brain and spinal cord for a proper response۔ یِم رِسیپٹرن چھِ آسان مُختٔلِف، یعنی پرٛٮ۪تھ کُنہِ، یِم چھِ سپیسفِک آسان۔ یِتھَے پٲٹھۍ فوٹو رِسیپٹٲرس اگر أسۍ وٕچھو، they are for light، photo گوٚو لایٹ، یعنی یِم چھِ آسان پریزنٹ اِن the eyes. یِم چھِ کران receive any change in light، یعنی لایٹہِ منٛز یُس، یا یِم چھِ آسان سپیسفِک فار لایٹ۔ یِتھَے پٲٹھۍ phonoreceptors, they are for sound، یِم چھِ آسان present in the internal ears۔ Olfactoreceptors, they are for smell، تہٕ یِم چھِ آسان پریزنٹ اِن نیسل چیمبٲرس۔ یِتھَے پٲٹھۍ گسٹیٹو رِسیپٹٲرس، یِم چھِ آسان present in taste buds of tongue، تہٕ they are for taste۔ یِتھَے پٲٹھۍ ٹینگو رِسیپٹٲرس، یِم گٔے تِم receptors which are for touch and are located in skin۔ یِتھَے پٲٹھۍ گٔے تھرمو رِسیپٹٲرس، چوٗنٛکہِ تھرمو گوٚو heat, they are present locate in the skin and are for changes in the temperature، یعنی یُس تہِ چینج ٹیمپریچرس منٛز گژھِ۔ یِتھَے پٲٹھۍ چھُ اَمہِ پَتہٕ، یعنی یہِ گوٚو ریسیپٹر سسٹم، یِمن منٛز تہِ سپیسفک ریسیپٹر پریزنٹ چھِ آسان، to receive different stimuli۔ یِتھَے پٲٹھۍ چھُ آسان بیٛاکھ سسٹم پَتہٕ اَسہِ، سُہ گوٚو نٔروَس سسٹم۔ نٔروَس سسٹم چھُ کران اینَلایز یہِ انفارمیشن یُس زَن تہِ یِم سینسری نیورانز واتناوان چھِ اَتھ تام، تہٕ اَتہِ چھِ گژھان اکھ پراپر ریسپانس جنریٹ۔ سُہ چھُ کران کیری پَتہٕ motor neurons to different effector organs۔ ترٛیٚیِم سسٹم یُس اَتھ منٛز چھُ یِوان، سُہ گوٚو اِفیکٹر سسٹم۔ اِفیکٹر سسٹم چھُ آسان بنیومُت، یعنی اَتھ منٛز چھِ یِوان اَسہِ مسلز تہٕ بیٚیہِ گلینڈز، تہٕ تِم چھِ دِوان اکھ پراپر ریسپانس، یعنی کنٹریکشن کٔرتن یا ریلیکزیشن یا سُچ آن اینڈ آف۔ یِتھ پٲٹھۍ چھِ گژھان یہِ پراپر کوآرڈِنیشن۔ گوٚو، اَسہِ وٕچھ یَتھ منٛز ٹایپس آف نیورانز بیٚیہِ اینڈ ٹایپس آف نٔرو فایبٲرس بیٚیہِ۔